شُکریہ سٮ۪ٹھاہ تُہُنٛد. گۄڈٕ اَکہِ غزلہِ ہِنٛدۍ کیٚنٛہہ شعر. حضور عطا کٔرِو بسم اللہ. گوٚو یِمن تاراج وَن تِم کوٚت گژھن، گوٚو یِمن تاراج وَن تِم کوٚت گژھن، آلہِ روٚس یِم لٔگۍ دَکن تِم کوٚت گژھن. بے بسی منٛز یِم نہٕ آلو دِتھ ہٮ۪کان، بے بسی منٛز یِم نہٕ آلو دِتھ ہٮ۪کان، کُس کَرٮ۪کھ مرہم چھۄکن تِم کوٚت گژھن. تِم کوٚت گژھن؟ بہت اچھا. تہٕ والہٕ واشن آز چھِ لٔگمٕتۍ جاناوار، والہٕ واشن آز چھِ لٔگمٕتۍ جاناوار، چھُکھ نہٕ کانٛہہ زورٕے پکھن تِم کوٚت گژھن. واہ واہ واہ. تہٕ شعر چھُ اصغرس ہِوۍ ٲسۍ یِم موسوٗم شُرۍ، اصغرس ہِوۍ ٲسۍ یِم موسوٗم شُرۍ، ہٕٹۍ تِمن اصغرس ہِوۍ ٲسۍ یِم موسوٗم شُرۍ، ہٕٹۍ تِمن کرٮ۪کھ دِتھ ہۄکھن تِم کوٚت گژھن. تہٕ یی ونان ٲس ہٲر طوطس بار بار، یی ونان ٲس ہٲر طوطس بار بار، باغ ییٚلہِ ہنہِ ہنہِ ژھۄکن تِم کوٚت گژھن. تہٕ یِم ژلان لاران چھِ درٛامٕتۍ یوٗرۍ کُن، یِم ژلان لاران چھِ درٛامٕتۍ یوٗرۍ کُن، لٔگۍ مُسٲفِر پر وطن تِم کوٚت گژھن. کیٛاہ بات اچھا. تہٕ یِم زٔمیٖنس تل ریاضو گٔے ؤسِتھ، یِم زٔمیٖنس تل ریاضو گٔے ؤسِتھ، کٲلۍ ییٚلہِ تِم تھوٚد وۄتھن تِم کوٚت تِم گژھن. کوٚت گژھن؟ بہت خوب. تہٕ بیٚیہِ اَکہِ غزلہِ ہِنٛدۍ کیٚنٛہہ شعر. دوٚپُن چھُکھ میانہِ کھۄتہٕ پاگل ژٕ لاگان بٔلۍ، بہٕ کیاہ وَنہَس. بِلکُل. دوٚپُن چھُکھ میانہِ کھۄتہٕ پاگل ژٕ لاگان بٔلۍ، بہٕ کیاہ وَنہَس. ووٚتھُم دُدراے اوٚش پانے مےٚ ٹاریو تٔلۍ، بہٕ کیاہ وَنہَس. تہٕ شعر چھُ دوٚپُن دُنیا ژےٚ أنٛدۍ پٔکۍ چھُے تَوَے چھُ خۄش سدا روزان، دوٚپُن دُنیا ژےٚ أنٛدۍ پٔکۍ چھُے تَوَے چھُ خۄش سدا روزان، پتو لاکن وٕچھن ترٲوِتھ مےٚ سٲری ژٔے، سٲری ژٔلۍ، بہٕ بہٕ کیاہ کیاہ وَنہٕ. وَنہَس. عمدہ بھاے، عمدہ. دوٚپُن یۄس ہارِ پرٛیڈان ٲسۍ حُسنٕکۍ اِستِعارَے ٲتۍ، دوٚپُن یۄس ہارِ پرٛیڈان ٲسۍ حُسنٕکۍ اِستِعارَے ٲتۍ، تٔمِس برونٛہہ کَنۍ گژھان ڈیٹھِم مےٚ طوطے کٔلۍ، بہٕ کیاہ بہٕ وَنہَس. کیاہ وَنہٕ. شعر بطور خاص اگر بھاے یُتُے عطا عطا ووٚنمَس، کٔرِو. یُتُے ووٚنمَس چھِ شہرٕکۍ لُکھ وفا زانان کمٕے پَہمَن، کمٕے پہم. یُتُے ووٚنمَس چھِ شہرٕکۍ لُکھ وفا زانان کمٕے پَہمَت، دوٚپُن تٔمۍ چانہِ گامٕکۍ لُکھ چھِ کۭتیاہ ۂلۍ، بہٕ کیاہ وَنہَس. شعر چھُ دِلُک نقشا بَنووُن شیٖشہٕ خانَس پٮ۪ٹھ گِنٛدُن ہیوٚتنَس، گِنٛدُن ہیوٚتنَس. دِلُک نقشا بَنووُن شیٖشہٕ خانَس پٮ۪ٹھ گِنٛدُن ہیوٚتنَس، پَتھر ترووُن تہٕ کٔرنَس اَتھ روٚستُے پھٔلۍ، بہٕ کیاہ وَنہَس. وٕچھان بَے نازنی پانَس وٕچھان ژھایَن سُہ زُلفَن ٲس، وٕچھان بَے نازنی پانَس وٕچھان ژھایَن سُہ زُلفَن ٲس، تما ہیٚتھ واے کۭتیاہ تَس پٔری پَتہٕ گٔلۍ، بہٕ کیاہ وَنہَس. بیٚیہِ کیاہ غزلہِ ہِنٛدۍ زٕ ترٛےٚ شعر تہٕ بَس اَمہِ پَتہٕ تُہُنٛد زحمت چھُ تَمام. اِرشاد. سروٕ کُل اکھ دیان مۄکلیومُت، مۄکلیو. سروٕ کُل اکھ دیان مۄکلیومُت، دَپ سا دُنیا پَتران مۄکلیومُت، اکھ بیمارا سَمُکھ تہٕ یی وَننَم، اکھ بیمارا سَمُکھ تہٕ یی وَننَم، میون سورُے جہان مۄکلیومُت. تہٕ شعر چھُ زیٖٹھ دیوار مکان سٲری زٔگۍ، زیٖٹھ دیوار مکان سٲری زٔگۍ، کُس کٔمِس آز سَنان مۄکلیومُت. مۄکلیومُت. بٔلۍ ژٕ روٗشُکھ، بٔلۍ ژٕ روٗشُکھ مُساقیَس کَتھ پٮ۪ٹھ، بٔلۍ ژٕ روٗشُکھ مُساقیَس کَتھ پٮ۪ٹھ، کَتھ پٮ۪ٹھ آسہِ موے تَس بَنان مۄکلیومُت، بَنان مۄکلیومُت. اچھا. آسہِ موے تَس بَنان مۄکلیومُت، تہٕ تَس أنٛدٕرۍ کیاہ بَنان تہِ زانان سُے، تَس أنٛدٕرۍ کیاہ بَنان تہِ زانان سُے، بٔلۍ چھِ نیبری اَسان مۄکلیومُت. تہٕ مۄکتا چھُ عرض کہِ دیُت رِیاضَس اگر یَزت ذاتَن،
دیوت ریاضس اگر یزت ذاتن بلچ دنیا دزان دزان مکلیومت سرو کل ات دیان مکلیومت دفس دنیا پکان مکلیومت سٹھا سٹھا شکریہ واریا اصل